السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ پروگرام میٲنۍ زندگی میون کار۔ آز کرناوو تۄہہِ أسۍ مُلاقات مشہوٗر گُلوکار بشیٖر احمد تیلہٕ بلی صٲب۔ بشیٖر احمد صٲب، السلام علیکم۔ السلام علیکم۔ حضرت، تۄہہِ دیُت اَسہِ تکلیٖف آز ییٚمہِ موٗجوٗب۔ اہن حظ۔ أسۍ کرو تۄہہِ سۭتۍ مُلاقات کہِ اَسہِ ؤنۍتو تُہۍ پننہِ زندگی مُتعلق، تۄہہِ کوٗت کال ووت یَتھ فنس سۭتۍ؟ لگ بگ گٔے مےٚ 35 ؤری۔ 35 ؤری ووت تۄہہِ گٮ۪وان۔ اہن حظ۔ اَتھ کیٛاہ وجہ، یہِ کیٛاہ شوق گوٚو تۄہہِ؟ تۄہہِ اوسا گرس منٛزٕے کانٛہہ اَتھ سۭتۍ کران کِنہٕ؟ آ، برادر، اللہ تعالیٰ کٔرِنَس مغفرت، محمد اکبر تیلہٕ بلی۔ اچھا، محمد اکبر تیلہٕ بلی۔ محمد اکبر تیلہٕ بلی۔ مگر ضمناً کرٕ بہٕ گۄڈَے تۄہہِ، یُس تۄہہِ ناو ہیوٚتوٕ، برادر محمد اکبر تیلہٕ بلی۔ اکثر یِم تہِ کیسٹ تِمن دۄہن ٲسۍ، گٮ۪وان ٲس، آواز ٲس تُہنٛز۔ مگر کیسٹس اوس آسان لیکھِتھ محمد اکبر تیلہٕ بلی۔ بشیٖر احمد اوس نہٕ کٕہٕنۍ وَنان۔ نہ۔ واریاہ ٲسۍ بحث تِمن دۄہن کران، یہِ چھُ بشیٖر احمد، بیٛاکھ اوس وَنان، نہ سا، محمد اکبر۔ یہِ کیٛاہ وجہ اوس، ناو کیٛازِ اوس آسان تِمن ہُنٛد؟ اَتھ کیٛاہ وجہ؟ وجہ چھُ سر، تۄہہِ ووٚنوٕ یہِ اصل۔ وجہ چھُ اَمیُک سر، أسۍ ٲسۍ کران کٲم، تِمن دۄہن ٲسۍ أسۍ کیسٹ دِوان بٲے بارٕنۍ یکجا۔ یِکوَٹہٕ۔ آ، پتہٕ اوس مےٚ ناو تھوٚومُت أمۍ سُنٛدُے، محمد اکبر تیلہٕ بلی۔ آواز ٲس آسان تُہنٛز۔ آواز ٲس آسان میٛٲنۍ۔ اَتھ منٛز اوس نہٕ تِمن دۄہن، یہِ ٲس کران یِہوٚے آڈیوٕے یوت۔ آڈیو کیسٹ ٲسۍ آ، ویٖڈیو اوس نہٕ بناوان کِہیٖنۍ۔ پتہٕ اوس کیسٹن لیکھِتھ آسان محمد اکبر تیلہٕ بلی، گٮ۪وان اوسُس بہٕ، آواز ٲس میٛٲنۍ۔ بِلکُل، بِلکُل۔ تَمہِ ساتہٕ ٲس زبردست مشہوٗری گٔے تُہنٛز، آواز ٲس تۄہہِ واریاہ جان۔ مگر یہِ کیٛاہ وجہ چھُ، وٕنکٮ۪س تہِ چھِ وَنان، تَمہِ کھۄتہٕ آواز چھےٚ میٹھان۔ یہِ کیٛاہ دیُت چھُ تۄہہِ؟ اَتھ چھُ سر، یہِ ہسا یہِ، یَس اللہ تعالیٰ رٲضۍ آسہِ، بیٚیہِ آسٮ۪س دِل صاف، تٔمِس چھُنہٕ پاک پروردگارِ کریٖم کران بنٛد زانٛہہ۔ مگر وۄنۍ چھُ اَتٮ۪تھ اَکھ چیٖز، جناب، اگر تُہۍ آز برونٛٹھ 35 ؤری یا 30 ؤری یا 25 ؤری یا 20 ؤری آسہِ مےٚ بٲتھ گیومُت، تُہۍ اگر ؤنِو وٕنکٮ۪س تہِ، فرق آسہِ نہٕ تَتھ کِہیٖنۍ۔ مگر کیٛازِ؟ مےٚ چھُ سُہ أکِس ماجہِ ہُنٛد دُعا۔ ماجہِ ہُنٛد۔ آ، سُہ ماجہِ ہُنٛد دُعا۔ تٔمۍ چھُ مےٚ ووٚنمُت ماجہِ، یہِ چھُ مےٚ واریاہَن لَٹہِ ووٚنمُت اِنٹروِوَس منٛز۔ میٛانہِ ماجہِ ووٚنمُت تَمہِ ساتہٕ، دوٚپُن، اگر ژےٚ یہِ سفید ریش آسہِ، کیٛازِ وۄنۍ تھٲو مےٚ ریش تہِ؟ مےٚ دوٚپُس، بہٕ اوسُس اوترٕ عمرہَس۔ اچھا، تۄہہِ چھُ مُبارک۔ سلامت، اللہ تعالیٰ ییٚژھنو تۄہہِ تہِ۔ بہٕ اوسُس اوترٕ عمرہَس، رٮ۪تھ ڈوٚڈ رٮ۪تھ گوٚو مےٚ آمتِس، تہٕ یہِ ہسا یہِ اللہ تعالیٰ تھٲینَے ژےٚ وارٕ وَتہِ۔ پَتہٕ کٔر مےٚ کٲم، پَتہٕ تھوٚو مےٚ ریش، تہٕ یہِ ہسا یہِ، پَتہٕ ووٚن مےٚ تٔمۍ، اللہ تعالیٰ کٔرِنَس مغفرت، دوٚپُن، اگر ژےٚ سفید ریش یَتھ کوٹھِس تام تہِ اَتٮ۪تھ یی تھپھ، آواز گژھِ نہٕ ژھۄکٕنۍ کِہیٖنۍ، کیٛازِ مےٚ چھِ سۄ ماجہِ کھٔژمٕژ۔ جزاک اللہ، جزاک اللہ، جزاک اللہ۔ تُہۍ ٲسوٕ اکثر آسان خانٛدرن منٛز اوس آسان تُہُنٛد زبردست، ہے، کُسُے چھُ گٮ۪ونہِ؟ ہے، محمد اکبر تیلہٕ بلی ٲسۍ وَنان تِمن دۄہن، ہے، کُسُے چھُ گٮ۪ونہِ؟ تیلہٕ بلی چھُ گٮ۪ونہِ۔ زبردست اوس شوق آسان۔ اَمہِ پتہٕ گٔے کٲم، شوق اوس آسان تَمہِ دۄہن، ما اوس آسان وٕچھمُت کٲنٛسہِ یہِ کُس چھُ اکبر تیلہٕ بلی۔ اَمہِ پتہٕ درٛاے کیسٹ تہِ۔ توٚتام اوس آڈیو کیسٹ یوت، پتہٕ درٛاے ویٖڈیو کیسٹ۔ اہن حظ، تَتھ چھُ۔ خانٛدرن پٮ۪ٹھ ٲسِو تُہۍ اکثر دِوان شوقن۔ خانٛدرن پٮ۪ٹھ ٲسۍ دِوان، تَمہِ ساتہٕ اوسُس بہٕ بٲیِس سۭتۍ نژان، بیٚیہِ اوسُس بہٕ نوٚٹھ تہِ وایان۔ اچھا، اچھا، اچھا۔ تَمہِ ساتہٕ اوسُس بہٕ نژان تٔمِس۔ اچھا، اچھا۔ بہٕ اوسُس رۄنہِ لاگان، بہٕ اوسُس تٔمِس نژان۔ بیٚیہِ ٲسِو تُہۍ یِمن فقیٖرن تہِ گژھان گٮ۪ونہِ؟ فقیٖرن تہِ گژھان۔ اچھا، اچھا۔ تِمو منٛز جان کانٛہہ یُس تۄہہِ، سٲری چھِ جان آسان، مگر آ، تَتھ منٛز چھُ مطلب واریاہ فقیٖر، واریاہَن جایَن چھِ أسۍ گیومُت بٲے بارٕنۍ یَکجاہ۔ پوٚتُس یہِ ہسا کٔڑ مےٚ پَنٕنۍ پارٹی، پَتہٕ اوس بوے تہِ، سُہ اوس زیادٕ فقیٖرنٕے گٮ۪وان۔ تہٕ یہِ ہسا یہِ، پَتہٕ دوٚپ تٔمۍ، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ مطلب یِمَن خانٛدرَن منٛز زیادٕ یِتھ کینٛہہ۔ تہٕ پَتہٕ درٛاس بہٕ، کٔڑ مےٚ پَنٕنۍ پارٹی الگ۔ اچھا، اچھا۔ آ، گوس بہٕ پَتہٕ خانٛدرَن وانٛدرَن گٮ۪وان۔ اچھا، اچھا۔ آ، تَتھ منٛز گوس بہٕ پَتہٕ پیٖرَن تہِ۔ آز چھُس بہٕ گٮ۪وان، آز چھُس بہٕ گژھان گٮ۪ونہِ پیٖرَن تہِ، خانٛدرَن تہِ، تہٕ بیٚیہِ چھُس بہٕ زیادٕ غزل تہِ گٮ۪وان۔ اچھا، اچھا۔ غزل تہِ ترٛٲے مےٚ۔ وۄنۍ چھِ میٛانہِ چَنل، وۄنۍ چھِ مےٚ ترٛٲومٕژ چَنل، اَتھ چھُ ناو بشیٖر تیلہٕ بلی۔ بشیٖر تیلہٕ بلی۔ یوٗٹیوٗبَس پٮ۪ٹھ۔ اہن حظ، یوٗٹیوٗب۔ سٔرٕچ کَرُن، تَتہِ نیرِ بشیٖر تیلہٕ بلی۔ سُہ نیرِ سٲلِم تُہُنٛد۔ اچھا، تُہۍ ٲسوٕ حال حالٕے زٕ ترٛےٚ دۄہ برونٛٹھ یَپٲرۍ اَستامَرٕگ دارا ہٲروَن شوٗٹ کران۔ آ، ٲسۍ، تی میوٗل اَسہِ اطلاع۔ آ، ٲسۍ۔ اچھا، تَتہِ کَتھ ٲسِو تُہۍ شوٗٹ کران؟ تَتھ چھِ مےٚ اوترٕ، سر، اللہ تعالیٰ تھٲینَے وارٕ وَتہِ۔ تَتھ چھُ اوترٕ مےٚ عمرہ برونٛٹھٕے، اچھا، اچھا۔ غزل 10 ٲسۍ مےٚ بنٲومٕتۍ۔ اچھا، اچھا۔ تہٕ پَتہٕ چھُ مےٚ کیمرا وول منظوٗر احمد، سُہ چھُ نیوٗ تھیٖد بسان۔ اچھا۔ تہٕ یہِ ہسا یہِ، تٔمِس ووٚن مےٚ یِتھ کٔنٮ۪تھ، دوٚپُن، وَلہٕ سا، وۄنۍ چھُ تَتھ کوٚروٕ تۄہہِ شوٗٹ؟ آ، تُہۍ آیِو اورٕ زیارتہٕ پٮ۪ٹھٕ، تہٕ وۄنۍ چھُو تۄہہِ تِم کیسٹ یِتھ کٔنٮ۪تھ بنوومُت چھُو تۄہہِ تِم غزل 10، تَمہِ ساتہٕ ٲسۍ أسۍ۔ سُہ نیرِ وۄنۍ دٔستی یوٗٹیوٗبَس پٮ۪ٹھ؟ سُہ نیرِ بس اکھ زٕ ژور دۄہ گٔژھِتھ۔ اچھا، اچھا۔ غزل پانٛژھ ستھ 10 نیرن، یِم نیرن یکجاہ۔ بِلکُل، بِلکُل۔ تہٕ بیٚیہِ تۄہہِ پننہِ جایہِ کُس کلام آو تۄہہِ واریاہ پسنٛد؟ پسنٛد چھِ سٲری آسان، مگر اَتی چھُنہ دِلس منٛز آسان کانٛہہ سٔنِتھ، کانٛہہ بٲتھ آسان سٔنِتھ گوٚمُت تۄہہِ کانٛہہ؟ وہاب صٲبُن سُہ چھُ مےٚ زیادٕ پسنٛد۔ ہتا سُے دٔریاو، سۄے چھَس بُنیاد نَے وٲران، نَے شی آباد۔ سُے دٔریاو، سۄے چھَس بُنیاد نَے وٲران، نَے شی آباد۔ تتی پھاٹوَن آیہِ کم عاداد نَے وٲران، نَے شی آباد۔ جزاک اللہ، جزاک۔ دِل گوٚو خۄش، دِل گوٚو خۄش۔ تہٕ بیٚیہِ کیٛاہ حظ کَرو تۄہہِ عرض یِتھ پٲٹھۍ کہِ پننہِ زندگی منٛز ما تۄہہِ کانٛہہ تیُتھ واقعہ گوٚمُت، چاہے پَتہٕ کُنہِ محفِلہِ منٛز، چاہے سُہ خانٛدرٕچ آسہِ ہا یا کُنہِ کٲنٛسہِ درویشَس نِش ٲسِو، اَتی چھُ کینٛہہ واقعہ روزان یاد؟ سر، اللہ تعالیٰ تھٲینَے وارٕ وَتہِ، پیوم اکھ واقعہ یاد۔ بہٕ اوسُس، مےٚ دیُت کیسٹ بازرَس، تَتھ منٛز دیُت مےٚ پَنُن بٲتھ اکھ، سُہ دھوکہٕ لوٚگ یہِ میٛانہِ سۭتۍ، دُکھ ما روٗدُے، دُکھ ما روٗدُے میٛانہِ دردٕ لوٚگ۔ دِلبرو۔ بشیٖر تیل بٔلۍ چھُے وَنان یارَس، زدہا مےٚ کٔرِتھم اَدٕ نہٕ آہم میٛانہِ دِلبرو۔ أتھۍ منٛز گیوٚو مےٚ یہِ ہسا یہِ بٲتھ سُہ، یہِ وعدٕ دِتِنم بالہٕ یار۔ بالہٕ یارن آو ما۔ سَتھ چھُ پھیران شالہٕ مورن آو۔ جزاک۔ أتھۍ منٛز ٲسۍ یِم واریاہ گوٚو یہِ ہِٹ، واریاہ ٲسۍ یہِ بوزان۔ أتھۍ منٛز بوٗز یہِ، اللہ تعالیٰ کٔرِن تٔمِس تہِ مغفرت، اَمہٕ صٲبہِ گوشہٕ بٔلۍ، یہِ اوس گوشہٕ بوٚل۔ اَمی ووٚنُکھ دوٚپُس، ہے، یہِ أنۍ تون رٔٹِتھ۔ اچھا، اچھا۔ سُہ اوس وَنان صرف شالہٕ مور، شالہٕ مور۔ لاسٹَس ییٚمہِ ساتہٕ بہٕ تور ووتُس، سُہ اوس بوزان بَچہِ نغمہٕ۔ اچھا، اچھا۔ اوسُس بہٕ کھولہس بہٕ، تَتہِ ٲسۍ دَزان رۄپیہِ لَچھَس، 50 لَچھَن راتَس شمع۔ اچھا۔ تہٕ یہِ ہسا یہِ، تَتہِ ٲسۍ تِم یِتھَے کٔنۍ مَناوان سُہ دۄہ۔ پَتہٕ ووٚن مےٚ أمۍ، لوگ مےٚ گٮ۪وُن۔ تُلُس بہٕ أمۍ تھوٚد، دوٚپُن، "وَن سا شالہٕ مور۔" یہِ وَننوس بہٕ واریاہ لَٹہِ راتَس۔ صُبحَس کیُتھ پھوٚل گاشا واشا، نٮ۪مازا وٮ۪مازا پوٚر، مےٚ دوٚپ، "وۄنۍ کَرو بنٛد۔" تہٕ أمۍ نہ سا مون نہٕ کِہیٖنۍ۔ نیٚبرٕ کَنہِ اوس یِمَن اَکھ آنٛگُن، أتھۍ اوس درٛمُن لٲگِتھ، أتھۍ منٛز اوس چھٔترٕ کُل۔ أتھۍ چھٔترٕ کُلِس تَل اوسُس بہٕ، روٚٹُس بہٕ أمۍ، دوٚپُن، "گٮ۪و سا ییٚتٮ۪تھ۔" پَتہٕ مےٚ دوٚپ، "وۄنۍ گٮ۪و بہٕ بِہِتھ، یِم وۄنۍ دَپہِ، وۄنۍ گٮ۪و سا بیٚیہِ بِہِتھٕے۔" اچھا، اچھا۔ أمۍ مون نہٕ کِہیٖنۍ، أمۍ لاگنووُس بہٕ رَنہِ۔ اچھا، اچھا، اچھا۔ اَمہِ ساتہٕ اوسُس بہٕ وَنان، "بہٕ ہسا اَمہِ چانہِ لولَے ترٛٲیِتھ ملالہٕ خواجہ۔" اچھا، اچھا۔ أمۍ ہسا کٔر کٲم، أمۍ أنۍ یِم اَتھٕ زٕ، یہِ چھُ یہِ واقعہ پوٚز با خۄدا۔ أمۍ أنۍ یِم اَتھٕ زٕ تہٕ دوٚپُن، "کھَس پٮ۪ٹھ۔" مگر مےٚ چھُ گژھان ہارٹَس یِتھ پٲٹھۍ، مےٚ دوٚپ، ہے، أمِس گوٚژھ نہٕ اَتھَن لَگُن یِتھ کٔنٮ۪تھ۔ أمۍ ووٚن مےٚ، "ہے کھَس۔" بہٕ ہسا چھُس کھسان، بہٕ کھوٚتُس یِمَن اَتھَن دۄن پٮ۪ٹھ، اَتھ پٮ۪ٹھ چھُس بہٕ أمِس، تُلُس بہٕ تھوٚد، اَتھ پٮ۪ٹھ چھُس نَژان، دوٚپُن، "أچھ تھاو ؤڑِتھ۔" پَتہٕ چھُ سُہ اللہ تعالیٰ ہَس پَتہ، مولاہَس، رب العالمیٖنَس۔ جزاک اللہ، جزاک اللہ۔ اَدٕ حظ، بیٚیہِ کَرو تۄہہِ اَسہِ، یہِ ؤنۍتو اَسہِ تُہۍ، خانٛدرٕ پٮ۪ٹھ چھِو تُہۍ وٕنکیٚس تہِ گژھان گٮ۪ونہِ؟ خاص کر نہٕ تیوٗت کینٛہہ۔ اچھا۔ وٕنکیٚس نہٕ خانٛدرَن پٮ۪ٹھ خاص کر نہٕ کینٛہہ۔ خانٛدر سیٖزنَس منٛز گژھِ یُتھُے یِم پَنٕنۍ عاشق آسان، تِم ژھانٛڈان تۄہہِ۔ آ، ژھانٛڈان تِمو گوٚو خانٛدرَس منٛز۔ اکثر ٲسِو تُہۍ آسان بَچہِ کوٚٹُے۔ وۄنۍ چھا بَچہِ کوٚٹُے تُہۍ نٔژمہٕ وۄنۍ؟ نہ، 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 نہ۔ تی چھُنہ مےٚ چھُ باسان انداز۔ نہ، نہ، نہ۔ ہے، سۄ چھَنہٕ زِہِنۍ۔ انداز چھُ باسان۔ نہ، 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 نہ۔ یا تُہۍ نہ، نہ، نہ۔ بس پیٖرن، نہ، وۄنۍ نہٕ کینٛہہ۔ پتہٕ بِہتھٕے گیٚیِو کیٛاہ آسہِ گٮ۪وُن تہٕ پتہٕ بَچہِ کوٚٹ نہٕ کینٛہہ۔ اچھا، اچھا، اچھا۔ اَدٕ حظ، جزاک اللہ۔ وۄنۍ ؤنۍتو مےٚ، مےٚ چھُ پانَس بذاتِ خۄد بٲتھ اکھ تُہُنٛد وٕنہِ دِلَس سٔنِتھ۔ لگ بگ گٔے 25 ؤری آسَن تَنہٕ گٔمٕتۍ۔ کیسٹ اکھ درٛایو۔ بٲتھ اکھ گیٚیو، نادس لایے مےٚ تہِ یاد کرتو، یا حضرت غوث الاعظم۔ دِل اوس پھۄلان، بے شک۔ تَمہِ ساتہٕ ٲسۍ أسۍ یَکجاہ بٲے بارٕنۍ۔ اللہ تعالیٰ کٔرِن مغفرت۔ آ، اللہ تعالیٰ کٔرِنَس مغفرت۔ سُہ اوس مےٚ وۄستاد، تٔمی ہیٚچھنووُس بہٕ۔ اللہ تعالیٰ کٔرِنَس، محمد اکبر تیلبٔلۍ، تٔمی ہیٚچھنووُس بہٕ۔ تَمہِ ساتہٕ اوس اَسہِ یہِ کیسٹ دیُتمُت موجزہ یمن۔ روح اوس، موجزہ یمن اوس آ، ناو۔ موجزہ یمن۔ روح اوسُس ترٛوومُت یِہوٚے، نادا لایی مےٚ تہِ یاد کرتم۔ وٕچھ تہٕ تَتھ تہٕ یَتھ آسیا کانٛہہ فرق۔ صحیح۔ اَسہِ بوزنٲے تَتھ منٛز ٹُک۔ اَسہِ گژھِ ہا یِہوٚے دِل خۄش۔ تہٕ نادا لایے پیٖرو یاد کرتم، یا حضرتی غوث الاعظم۔ نادس لایے مےٚ تہِ یاد کرتم، یا حضرتی غوث الاعظم۔ پیٖرا ژےٚ نِش مےٚ ترٛوومَے سرخم، یا حضرتی غوث الاعظم۔ پیٖر میٛانیو یِکھنا سُے سالٲے۔ دِسا درشُن از حالہِ دِل بباوٲے۔ مۄکھ مےٚ ہاوتم شکھ دٲدۍ بلنم یا حضرتِ غوث الاعظم۔ نادا لایے از یاد کرتم یا حضرتِ غوث الاعظم۔ شُکریہ، شُکریہ۔ دِل گوٚو واریاہ خۄش۔ اللہ تعالیٰ کٔرِن مغفرت تٔمِس چٲنِس بٲیِس تہِ، محمد اکبرس تہِ۔ تُہٕنٛزِ مدرِ تہِ کٔرِن مغفرت۔ بیٛاکھ بٲتھ چھُ مےٚ ترٛوومُت اوترٕ، سُہ وُچھ وٕنیُک تام 60 لَچھو لُکو، 65 لَچھو لُکو۔ دیُتمُت مےٚ اکھ غزل، 65 لَچھو لُکو لگ بگ وُچھ سُہ۔ سُہ چھُ، سُہ ما بوٗزِو تُہۍ تَمیُک؟ اچھا، آ، بِلکُل، آ، صحیح، صحیح۔ سُہ ہتا کما در دِل آیراوَن، یا چھی دُنیا تاوَن۔ کما در دِل آیراوَن، یا چھی دُنیا تاوَن۔ یا چھی دُنیا ییٚتی دُنیا، ییٚتی دُنیا تاوَن۔ وُچھ کیٛاہ بنیو تس شدادس، جہازٕ أنٛدرَے تھن پیو۔ یام جہازَے پھُٹُر واوَن، یا چھی دُنیا تاوَن۔ کما در دِل آیراوَن، یا چھی دُنیا تاوَن۔ یا چھی دُنیا ییٚتی دُنیا، ییٚتی دُنیا تاوَن۔ جزاک اللہ، جزاک۔ ٲخٕر چھُ ییٚتہِ دُنیا تاوَن۔ بے شک۔ یہِ کُہُنٛد کلام چھُ؟ یہِ حظ چھُ لَسہٕ فقیٖر۔ اچھا، اچھا۔ بیٛاکھ چھُو تُہۍ وۄنۍ وَنان اوترٕ ییٚمہِ ساتہٕ تُہۍ غزل گٮ۪وان ٲسِو۔ دارا استامارگ ٲسِوٕ تُہۍ کران شوٗٹ؟ آ۔ تَمہِ منٛز کینٛژھا؟ سُہ چھُ مےٚ ترٛوومُت، ووٚنمُت مےٚ، مطلب، ییٚلہِ اِنسان بچپنس منٛز چھُ آسان، گۄڈٕ چھُ آسان لۄکُٹ، پتہٕ چھُ بوٚڑ گژھان بوٚڑ، پتہٕ جوان، جوان۔ پتہٕ چھُ ووٚن تٔتھۍ مُتعلِق سُہ بچپنکُے محبت چھُم نہٕ مشان۔ بیٛاکھ ووٚنُم سُہ، اکھ ٹُکا بوزناوتھ بہٕ ژٕ تَمہِ منٛز۔ ہتہٕ لٲنۍ ژٕ روے تہٕ مو خبرے تیٚلہِ یِکھ ییٚلہِ والنم قبرے۔ چمہا بداما چانی ببرے تیٚلہِ یِکھ ییٚلہِ والنم قبرے۔ تُہۍ چھِو شاید پانہٕ تہِ شٲعری کران۔ واریاہن چھُ لیکھُت، تِمن چھُ بشیر احمد تیلہٕ بٔلۍ۔ تِمو منٛز کانٛہہ خاص؟ چھُنہٕ، مطلب، یہِ، اَکھ دۄہ اوس مےٚ گَرِ بِہِتھ، مےٚ ؤژھ مَدر، اللہ تعالیٰ کٔرِنَس مغفرت۔ مغفرت کٔرِنَس۔ ہاں، دوٚپُن، وۄنۍ چھُ مَرُن۔ مےٚ دوٚپُس، اچھا۔ مےٚ دوٚپُس، تَے موج، بہٕ دِمَے نہٕ مَرنہٕ۔ دوٚپُن، ہَتَے ژٕ کیٛاہ؟ مےٚ دوٚپُس، چلو، ییٚمہِ ساتہٕ رۄب العالمیٖنَن سُہ اِنسانَس ووتمُت آسہِ، توٚتام اَندِ نہٕ کینٛہہ۔ یَس ییٚمہِ ساتہٕ گژھُن آسہِ، بِلکُل۔ رۄب العالمیٖن سُنٛد حُکمَس، تَس چھُ گژھُن۔ بِلکُل۔ پَتہٕ دوٚپُن، وۄنۍ اگر بہٕ نیرٕ، ژٕ کیٛاہ وَنَکھ مےٚ پَتہٕ؟ مےٚ پَتہٕ چھے ژےٚ بیٚنہِ، یِمَن ٲسۍ زِ پرٛژھان۔ مےٚ چھُ ٹھیٖک۔ أتی ووٚن مےٚ مِثال، دوٚپُن، کیٛاہ وَنَکھ ژٕ مےٚ پَتہٕ؟ مےٚ دوٚپُس، بہٕ وَنہٕ، بشیٖر تیلہٕ بٔلۍ چھی بیٚنٮ۪ن ہُنٛد درد منٛد۔ بشیٖر تیلہٕ بٔلۍ چھی بیٚنٮ۪ن ہُنٛد درد منٛد۔ دُعا چھُ میون تۄہہِ، رٲضۍ چھُ دستگیٖر تۄہہِ۔ تَوَے بنو ودہا، ودناوان تقدیٖر تۄہہِ۔ دوٚپُن، گژھ اللہ تعالیٰ میون دِنے عمر تہٕ وٲنٛس۔ بیٚیہِ تھٲینَے وارٕ وٲتِتھ صحت سلامت تھٲینَے۔ ژےٚ نہٕ یہِ آواز زانٛہہ تہِ سورُے۔ شُکریہ، شُکریہ، شُکریہ۔ دِل گوٚو واریاہ خۄش۔ واریاہ خۄش گوٚو دِل۔ چلو، اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ وٲتِتھ۔ آمیٖن۔ ناظریٖن، یہِ ووت پروگرام اند۔ السلام علیکم۔